السلام علیکم ناظرین، تُہۍ چھِو وٕچھان ڈیلی عقاب نیوز نیٹ ورک۔ وردی چھِ واٹر پروٗف۔ یُس زن تُہۍ پننِس سکریٖنس پٮ۪ٹھ یہِ ویجولز چھِو وٕچھان، ونٛدٕ وٲتتھٕے چھِ اکثر بازرن منٛز تیٲری کران ونٛدٕچ، تہٕ أتھۍ سلسلس منٛز اگر کھٮ۪ن چیٖزن ہٕنٛز کتھ کرو، ساروی کھۄتہٕ پتہٕ کالہِ پٮ۪ٹھے چھُ آمُت اہمیت دِنہٕ اتھ نَدرِس۔ ناظرین محترم، آز کرو أسۍ کتھ نَدرٮ۪ن ہٕنٛز، کیازِ کہِ سانہِ کٔشیٖرِ منٛز چھِ پتہٕ وتے نَدٕرۍ پرٛٮ۪تھ کانٛہہ نفر کھٮ۪نس منٛز پسنٛد کران۔ کِتھ کٔنۍ چھِ نَدٕرۍ وۄپداونہٕ یِوان تہٕ کِتھ کٔنۍ چھِ اَمِکۍ کاشتکار اَمِچ کاشت کران تہٕ کۭژاہ محنت تہٕ کۭژاہ مشقت اَتھ نَدرِس پتہٕ چھےٚ، آز زانو أتھۍ بارس منٛز۔ ؤلِو وٕچھو یہِ رپورٹ تہٕ یِم اَتھ، چاہے سُہ ڈلُک نَدٕر ٲسِن یا خۄشحال سرُک یا گِلۍ سرُک۔ ؤلِو زانو آز نَدرِس منٛز کۭتیاہ فٲیدٕ چھِ تہٕ کۭژاہ محنت چھِ اَتھ لگان۔ وٕچھِو سون یہِ رپورٹ۔ السلام علیکم۔ أسۍ حظ چھِ جناب یَتھ منٛز مطلب یہِ مارٕچ چھِ سٹارٹ گژھان تہٕ أسۍ چھِ یَتھ صفٲیی لاگان کَرٕنۍ۔ یَتھ چھُ پٮ۪وان تُلُن یہِ منٛگول، ژمٲر، یہِ کیٛاہ چھِ وَنان، گاسہٕ چھُ یَتھ اَنٛدَن وَسان بۄن کُن، یہِ چھُ پٮ۪وان ژَٹُن یَتھ۔ پٮ۪وان چھُ یہِ صاف کَرُن آب۔ پٮ۪وان چھُ تقریٖباً اگست کِس اینڈ کِس تانٮ۪تھ چھُ پٮ۪وان اَسہِ یہِ صاف تھاوُن۔ پَتہٕ چھُ ستمبرَس منٛز یِم تھوٚد وۄتھان تہٕ پَتہٕ چھِنہٕ اَتھ لاگَتھ لَگان تَمہِ ساتہٕ، پَتہٕ چھِ پٮ۪وان یَتھ نظر گُزر تھاوٕنۍ۔ اکتوبرَس منٛز چھِ یہِ گژھان تیار۔ اکتوبرَس منٛز تیار گٔژھِتھ، اَدٕ چھِ أسۍ پَتہٕ یور ہٮ۪کان نیٖرِتھ حظ۔ تہٕ بیٚیہِ چھِ اَتھ مگر واریاہ یَتھ سۭتۍ محنت پٮ۪وان کَرٕنۍ آبٕچ تہِ۔ أسۍ چھِ کٔدلہٕ بل ٹُو میٖرپوٗرا تک یہِ گنٛڈان حظ گنٛڈ یَتھ خانوان چھِ۔ اَسہِ چھِ تِمَن لَگان واریاہ لاگَتھ، 10-12 لَچھ رۄپیہِ لَگان تِمَن، رۄپیہِ لیبر لَگان واریاہ۔ تہٕ اگر نہٕ أسۍ سُہ، مطلب، سُہ کَرو پانہٕ تَتھ سۭتۍ، تہٕ تیٚلہِ ہیٚکہِ نہٕ اَسہِ یورٕ نَدُر وَدُر بٔنِتھ کِہیٖنۍ حظ۔ تہٕ أسۍ چھِ کَران یہِ اپیٖل گورمٮ۪نٛٹَس تہِ، اَسہِ تہِ ٲسِو اَتھ منٛز کَران تعاوُن دِوان، اَتھ منٛز ٲسِو حظ اَسہِ مدد کَران، تہٕ کیٛازِ اَسہِ چھِ یَتھ رۄپَے لَگان واریاہ۔ أسۍ چھِ، مطلب، یہِ چھُ گژھان ییٚتھۍ منٛز حظ تیار۔ أسۍ چھِ وَسان پَتہٕ، مطلب، اکتوبرَس پٮ۪ٹھ چھِ أسۍ لاگان سٹارٹ کَرُن نَدٕرۍ کَڑٕنۍ، یِم چھِ آسان یَتھ منٛز تیار۔ پَتہٕ چھِنہٕ یِم اَکی ساتہٕ ہٮ۪کان أسۍ کٔڑِتھ کِہیٖنۍ۔ اگر أسۍ اَکی ساتہٕ کَڑو تہٕ بازر چھُنہٕ تیوٗتاہ منٛگان کِہیٖنۍ، مگر یہِ حظ چھُ واریاہ اَصٕل، بازر گوٚژھ یَتھ تیوٗتاہ منٛگُن۔ تہٕ یُس تہِ کانٛہہ سیُن چھُ اِنسان یوٗز کَران، ساروی سِنیو منٛز چھُ ساروی کھۄتہٕ بیسٹ سیُن چھُ یِہوٚے، یَتھ نہٕ کانٛہہ زیادگی چھےٚ۔ تہٕ یہِ چھُ واریاہ، مطلب، أسۍ چھِ أکیٛاہ سالَن پٮ۪ٹھ ڈِو چٮ۪وان، یہِ کھیٚیِن، یہِ کٔرِن کٲم، یہِ کھیٚیِن میٛانہِ ذِمہٕ وٲری پٮ۪ٹھ کھیٚیِن یہِ ییٚمہِ منٛز نَدرِ ژَگَل زٕ ترٛےٚ، پَتہٕ وٕچھِن یہِ، یہِ کوٗتاہ ہضم چھُ کَران یہِ کھانا، یہِ بَتہٕ سورُے شرٛپراوان، کٲنٛسہِ چھُنہٕ، مطلب، جذبہٕ روزان گژھنہٕ یہِ کِہیٖنۍ، واریاہ اَصٕل چھُ یہِ۔ ٹھیٖک۔ ٹیمپریچر ییٚمہِ وردی بغٲر ہٮ۪کو نہٕ أسۍ تیٚلہِ کٔرِتھ۔ اگر أسۍ وۄنۍ وَسو، تیٚلہِ پٮ۪ن نہٕ اَسہِ رۄپیَس 200 تہِ تیٚلہِ دۄہَس کینٛہہ۔ وۄنۍ چھِ ییٚمہِ وردی حسابہٕ چھِ أسۍ ہٮ۪کان کامہِ دۄہ زیٖنِتھ۔ ییٚمہِ سۭتۍ چھِ أسۍ کامہِ دۄہ یَتھ منٛز کَران اَصٕل، رۄپیَس 500-700، 800 تہِ، 600 تہِ، یُس محنت کَرِ سُہ تیُتھ چھُ ہٮ۪کان زیٖنِتھ حظ۔ تۭر چھِ لَگان، یَتھ کیٛاہ کَرِ؟ اَسہِ چھِ پٮ۪وان کیٛاہ، گُلووٕز چھِ، وردی چھِ واٹر پرٛوٗف، اَندَر چھُ آسان آب توتہِ سرٛیٚہہ گوٚمُت۔ تہٕ سردی چھِ لَگان، پَتہٕ چھِ بٔٹھِس کھَسان، وۄنۍ چھُ کَرُن یہِ، اگر نہٕ أسۍ یہِ کَرو یہِ، تیٚلہِ ہٮ۪کو نہٕ أسۍ یہِ کٔڑِتھ کِہیٖنۍ، تیٚلہِ روزِ ییٚتی، یہِ گژھِ تیٚلہِ ضایع۔ نہ، نَدٕرۍ چھِ ہٮ۪کان، برٛونٛہہ کالہِ کھۄتہٕ چھِ أزۍ زیادٕ نَدٕرۍ نیران، کیٛازِ یَتھ منٛز چھِ وٕنکیٚنَس پَبلِک واریاہ لَگان محنتَس کُن۔ تَمہِ ساتہٕ ٲسۍ نفری کَم، تَمہِ ساتہٕ ٲس نہٕ ییٖژ نفری کِہیٖنۍ، تِمَن ٲس، مطلب، اوٚڑ روزان پَتہٕ کَڑنَے تہِ۔ آز چھُ عوام چھُ وٕنکیٚس، پَبلِک چھُ زیادٕ، تہٕ اَسہِ چھُنہٕ ییٚتہِ بَتہٕ لاسٹَس چھُنہٕ اَسہِ پَتہٕ اَڑِ پاتھان، پَتہٕ اینڈَس چھُ آسان یہِ سَپدیومُت برونٛٹھٕے پَتہٕ۔